شان نور پننہِ برم از معرفت دل با یقین۔ دِژم دعوت رسول نینا۔ صلی اللہ علیک یا رسول۔ علیک یا۔ ؤری ووتُم کران مےٚ انتظٲری، یہِ دۄہ باگنہِ یِیَم کر دل حزینہ۔ دِژم دعوت رسول نینا۔ صلی اللہ علیہ۔ وسلم علیک۔ مےٚ درٛاے از تام دۄہ گٔنٛزرٲے گٔنٛزرٲے، دِتِم وۄنۍ آسمانن بیٚیہِ زٔمیٖن۔ دِژم دعوت رسول نازنین۔ صلی اللہ علیہ۔ سلم علیک۔ حمد کِتھ تام باگنہِ از یہِ دۄہ آو، مےٚ ہووُس نابکارس تۄہہِ کٔمیٖن۔ دِژم دعوت رسول نازنین۔ صلی اللہ علیہ۔ وسلم علیہ۔ دوٚپُس مےٚ أزی چھُم عرف تۄہہِ، أزی چھُم عیٖدِ قربان۔ مےٚ نِش أزی کٕنہٕ لوٚگ عرشِ بری۔ کیٛازِ دِژم دعوت رسول نا۔ صلی اللہ علیہ۔ یِوان حضرت دِوان دیٖدار پننُے، یہِ سر ڈوٗٹھُم اندر عین الیقین۔ دِژم دعوت رسول۔ صلی اللہ علیک یا رسول۔ علیک یا۔ مےٚ چھُم دِلدار سٕے دیٖن و ایمان، مےٚ پُشرو پان تٔسۍ شاہ مدینہ۔ دِژم دعوت۔ صلی اللہ علیہ۔ وسلم علیک۔ یا رسول چا یا اللہ، از کر سانٮ۪ن گۄناہن ہُنٛد، کرکھ نا ییٚمہِ جماعت کٮ۪ن گۄناہن ہُنٛد۔ یا اللہ، یس یہِ حاجتس کر روا۔ یا اللہ، یُس یتھ غمس منٛز مبتلا، سُہ کرُن تمہِ غم منٛز آزاد۔ یا اللہ، یُس تکلیفس اندر مبتلا، سُہ کرُن تمہِ تکلیف منٛز آزاد۔ یا اللہ، کۭتیاہ آسنَے دادٮ۪ن منٛز گٔمٕتۍ غرق، کۭتیاہ آسنَے دادٮ۪ن منٛز گٔمٕتۍ مبتلا۔ یا اللہ، یُس یتھ دٲدِس منٛز مبتلا، سُہ کرُن تمہِ دادِ منٛز آزاد۔ یا اللہ، کۭتیاہ بٮ۪مار چھِ یِم لا علاج چھِ گٔمٕتۍ۔ یا اللہ، ژٕ چھُکھ طبیبن ہُنٛد طبیب۔ یا اللہ، ژٕ چھُکھ حکیمن ہُنٛد حکیم۔ از اوٚنمَے وسیلہٕ جناب محمد رسول اللہ، تِمن دٲدۍ لدٮ۪ن کر دادٮ۪ن دوا۔ یا اللہ، بخش وۄنۍ مرض دارن مرضن شفا۔ یا اللہ، کۭتیاہ بے اولاد چھِ۔ یا اللہ، یوٗت کال ووتُکھ انتظار کران، چانہِ فضلٕچ چھکھ اُمید، چانہِ رحمتٕچ چھکھ اُمید۔ یا اللہ، از کر تِمن بے اولادن اولاد صالح عطا۔ یا اللہ، کۭتیاہ بے اولادو چھُ مےٚ ووٚنمُت سوالہِ داخل۔ یا اللہ، از تِمن بے اولادن نیک اولاد، از تِمن بے اولادن نیک اولاد۔ یا اللہ، یِمن ژےٚ اولاد کٔرِتھ عطا، تِمن ہاو رُت بہار، تِمن ہاو تِمن اولادن ہُنٛد رُت بہار۔ اسہِ ہاو پننٮ۪ن اولادن ہُنٛد رُت بہار۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، سانٮ۪ن اولادن پوشناو سون سایہِ۔ یا اللہ، اسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ یا اللہ، أسۍ چھِ منگان سانٮ۪ن والدینن ایمانِ کامل عطا، سانٮ۪ن بزرگن ایمانِ کامل عطا، نوجوانن کر پوشوُن ہدایت۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، سانٮ۪ن کورٮ۪ن تہِ کر پردٕ پوشی۔ یا اللہ، سانٮ۪ن ماجن بیٚنٮ۪ن ول حیہُک لباس۔ یا اللہ، سانٮ۪ن گرٕ واجنٮ۪ن ول حیہُک لباس۔ یا اللہ، سانٮ۪ن مستوراتن ول حیہُک لباس۔ یا اللہ، تِمن کر حیا تہٕ شرم عطا۔ یا اللہ، چھِ نوجوانن تہِ کر حیا تہٕ شرم عطا۔ سٲنِس عزتس کر حفاظت، مسلمانن ہٕنٛدِس عزتس کر رٲچھ۔ یا اللہ، سٲنِس عزتس کر ہُرٮ۪ر۔ یا اللہ، سٲنِس ایمانس کر ہُرٮ۪ر۔ یا اللہ، سٲنِس ایمانس کر حفاظت۔ یا اللہ، شیطان سٕنٛدیو چالو نِش نجات۔ یا اللہ، آسمانی طوفانو نِش نجات۔ یا اللہ، زمینی بلیاتو نِش نجات۔ یا اللہ، ناگہانی آفاتو بلایو نِش نجات۔ یا اللہ، ہنگ تہٕ منگ مرنہٕ نِش نجات۔ یا اللہ، یِم تہِ اسہِ حاجت چھِ، یا اللہ، سٲنۍ حاجت کر روا۔ یا اللہ، یِم مستورات گرن منٛز چھِ دٲرِتھ، یا اللہ، تِم تہِ چھِ حاجت مند۔ یا اللہ، تِہنٛدۍ حاجت تہِ کر روا۔ کرُکھ ظاہری باطنی حاجت روا۔ یتھ جماعتس تہِ ظاہری باطنی حاجت روا۔ اسہِ تمامن کر پننٮ۪ن نیک مقصدن منٛز کامیاب۔ اسہِ کر تمام نیک مرادن منٛز کامیاب۔ یا اللہ، آدمی قہر نِش نجات۔ یا اللہ، آدمی قہر نِش نجات۔ سحرگرن ہٕنٛدِ سحر نِش نجات۔ جٲدگرن ہٕنٛدیو جادو نِش نجات۔ یا اللہ، اسہِ دِ پانہٕ ؤنۍ ماے محبت۔ یا اللہ، اسہِ دِ پانہٕ ؤنۍ اتحاد اتفاق۔ یا اللہ، اسہِ دِ پانہٕ ؤنۍ اتحاد اتفاق۔ یا اللہ، یِم سانیو واتر دنیا منٛز درٛامٕتۍ، تِمن کر مغفرت۔ یا اللہ، یِمن والدین یِم دنیا درٛامٕتۍ، تِمن کر مغفرت۔ یا اللہ، کل امتان محمد صلی اللہ علیہ وسلمس کر مغفرت۔ یا اللہ، کرُکھ پننہِ شفاعتس امیدوار، پننِس رحمتس کرُکھ امیدوار، پننِس فیض و برکتس کرُکھ امیدوار۔ یا اللہ، اگر بند چھِ آزاد کرُکھ، آزادی چھِ ترقی درجات کر، غریقِ رحمت کرُکھ۔ یا اللہ، حوض کوثر چہِ تریشہِ کٔرزٮ۪کھ امیدوار، اسہِ تہِ کٔرزِ حوض کوثر چہِ تریشہِ امیدوار۔ یا اللہ، اسہِ تھاو دُنیاہس منٛز سلامت۔ یا اللہ، ییٚلہِ ییٚمہِ دُنیا نیرو، یا اللہ، اسہِ تھٲوزِ ایمان سلامت۔ یا اللہ، ییٚلہِ أسۍ قیامتٕکۍ دۄہ تُلکھ، اسہِ تھٲوزِ نبی سٕنٛدِس جنڈس تل، اسہِ تھٲوزِ نبی صٲبنِس سایس تل، اسہِ تھٲوزِ تمام اولیاءن ہٕنٛدِس سایس تل۔ بشفاعت تکبیرات، اللہ اکبر، الا اللہ، واللہ اکبر، اللہ اکبر، وللہ۔